ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن۔ آز پرو أسۍ ژوٗرمہِ جمٲژ ہٕنٛز اکھ سبق، تہٕ یہِ چینل کٔرۍزیو سبسکرائب، تہٕ اَمِکۍ سٲری ویڈیو وٕچھنہٕ خٲطرٕ چھُ تۄہہِ بیل آیکن دباوُن۔ چلو، گۄڈٕ پرو أسۍ ییٚمیُک سبق اول سوَل۔ یَتھ سبقس چھُ ناو اول سوَل۔ گۄڈٕ پرو أسۍ تِم الفاظ یِم گۄڈٕنیتھ چھِ آسان دِتھ سبقس۔ کھٮ۪ن، متوازن، کھٔج، بچھِ، بے ترتیٖب، تۭرٕ۔ یِم لفظ چھِ یَتھ لیسٹہِ منٛز، یَتھ سبقس منٛز استعمال آمٕتۍ کرنہٕ۔ تہٕ ییٚمہِ ساتہٕ أسۍ لیسن سبق پرو، تۄہہِ یِمن لفظن ہٕنٛدۍ معنی تہِ وَنو أسۍ، یِم تہِ سمجھاوو أسۍ۔ تہٕ بیٚیہِ وٕچھو یہِ اول سوَل چھُ تہٕ چھُ کیٛاہ؟ تہِ تہِ چھُ یہِ یَتھ لیسنہِ منٛز یہِ وضاحت آمٕژ کرنہٕ۔ کلاس روٗمَس منٛز، یہِ چھُ اکھ کلاس روٗم آسان ژوٗرمہِ جمٲژ ہُنٛد۔ اَتہِ چھِ آسان ماسٹر جی تہٕ اَتہِ چھِ آسان سٹوٗڈنٹ، طٲلبہِ علم، تہٕ یِمن منٛز چھُ پانہٕ ؤنۍ گفتگوٗ گژھان۔ یہِ چھُ ڈرامٲیی اندازَس منٛز ییٚلہِ سبق لیکھِتھ، تہٕ وٕچھو کہِ کلاس روٗمَس منٛز کۄس کَتھ باتھ چھِ گژھان۔ ماسٹر جی، یہِ چھُ ماسٹر جی وَنان، "عدنان، ژٕ کونسے اوسُکھ راتھ سکوٗل آمُت؟" تہٕ عدنان چھُس وَنان، "سر، مےٚ اوس نہٕ صحت ٹھیٖک۔" گوٚو، یہِ چھِ کَتھ باتھ شروٗع گژھان۔ ماسٹر جی چھُ عدنانَس وَنان کہِ ژٕ کیٛازِ اوسُکھ نہٕ سکوٗل راتھ آمُت؟ تہٕ عدنان چھُس وَنان کہِ مےٚ اوس نہٕ صحت ٹھیٖک کِہیٖنۍ۔ ماسٹر جی، "خبر کیٛاہ اول سوَل آسٮ۪تھ کھیوٚمُت؟" یہِ چھُس ماسٹر جی سوال کہِ ژےٚ آسٮ۪تھ کینٛہہ اول سوَل کھیوٚمُت۔ وۄنۍ چھُنہٕ یہِ گژھان پوٗرٕ واضح کہِ اول سوَل چھُ تہٕ چھُ کیٛاہ۔ عدنان چھُس وَنان، "سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ تورٕ یِتھ کوٚرنم نرٮ۪ن زنٛگن دود، تۭرٕ تہِ آسم کھسان۔" ماسٹر جی چھُس وَنان، "تَتہِ ما کھیوٚوُتھ اول سوَل؟" یعنی عدنان چھُس وَنان کہِ بہٕ ہسا اوسُس مٲلَس گوٚمُت۔ تَتہِ ییٚلہِ بہٕ تورٕ آس، تِکیٛازِ تَتہِ چھِ، ییٚلہِ اِنسان مٲلَس چھُ گژھان، تَتہِ چھُ اِنسان تھکان، واریاہ چھُ پَکان، اِنسان چھُ اِنجاے کران۔ تہٕ أمۍ چھُ کیٛاہ تام کھیوٚمُت تَتہِ، تَمہِ سۭتۍ چھِ أمِس تۭرٕ کھٔژمٕژ یا تٔمِس چھُ صحت گوٚمُت خراب۔ ماسٹر چھُس وَنان، "تَتہِ ما کھیوٚوُتھ اول سوَل؟ ژےٚ ما چھُے کینٛہہ تیُتھ چیٖزا کھیوٚمُت ییٚمہِ سۭتۍ کہِ وٕچھو یہِ اول سوَل چھُ تہٕ چھُ کیٛاہ؟" عدنان چھُس وَنان، "مےٚ حظ ٲسۍ کینٛہہ دوس سۭتۍ، یہِ تِمو کھیوٚو تہِ کھیوٚو مےٚ تہِ، بَتہٕ، آیس کرٛیٖم، پَکوڑ تہٕ ژیرٕ۔" گوٚو، عدنان چھُ أمِس وَنان کہِ ییٚمہِ ساتہٕ أسۍ مٲلَس منٛز ٲسۍ، اَسہِ کھیوٚو مُختٔلِف چیٖز، دوس ٲسِم سۭتۍ، تِکیٛازِ شُرۍ چھِ یُس چیٖزا وٕچھان، تَتھ چھُ تَتھ چیٖزَس دِوان تھپھ تہٕ بیٚیہِ چھِ یِمَن خۄش کران پرٛٮ۪تھ کانٛہہ چیٖز کھیوٚن، پرٛٮ۪تھ کُنہِ چیٖزَس مَزٕ وٕچھُن۔ أمۍ چھُ کھیوٚمُت اَتہِ بَتہٕ، أمۍ چھِ کھیٚمٕژ آیس کرٛیٖم، أمۍ چھِ کھیٚمٕژ پَکوڑ تہٕ أمۍ چھِ کھیٚمژٕ ژیرٕ۔ تہٕ ماسٹر جی چھُس وَنان، "یِہوٚے کیٛاہ سا گوٚو اول سوَل؟" بَچو، وۄنۍ آو تۄہہِ پَتہ سَمٕجھ کہِ اول سوَل گوٚو تہٕ کیٛاہ گوٚو؟ وٕچھِو کیٛاہ گوٚو۔ یہِ چھُ اَتھ وضاحت کران۔ سونٛچنَے، حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن، واریاہ مقدارَس منٛز اَکی ساتہٕ واریاہ چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔ چاروٲے تہِ چھِ اول سوَل کھٮ۪وان، اِنسانَن ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن؟ گوٚو، اول سوَلٕچ وضاحت چھِ یِتھ پٲٹھۍ گژھان کہِ سونٛچنَے کرنَے تہٕ حدٕ کھۄتہٕ زیادٕ بے ترتیٖب پٲٹھۍ کھیوٚن۔ گوٚو، پرٛٮ۪تھ کُنہِ کھٮ۪نَس چھُ آسان پَنُن ٹایمِنٛگ، پَنُن ٹایم، بیٚیہِ چھُ آسان کم مقدارَس منٛز کھیوٚن۔ یِمو چھُ کھیوٚمُت آیس کرٛیٖم تہِ، یِمو چھِ کھیٚمٕژ پکوڑ تہِ، یِمو چھِ کھیٚمٕژ ژیرٕ تہِ، یِمو چھُ کھیوٚمُت بَتہٕ تہِ۔ گوٚو، اَتھ اوس یِمَن ٹایمِنٛگ، اگر یِمو بَتہٕ کھیٚیاو، تَتھ اوس گنٹَس پرٛارُن، پَتہٕ اگر آیس کرٛیٖم کھیٚیہِ ہے، تَمہِ پَتہٕ اوس بیٚیہِ کینٛژھا ٹایمہٕ پرٛارُن، پَتہٕ اوس کھیوٚن بیٚیہِ کانٛہہ چیٖز، پَتہٕ اوس بیٚیہِ گنٹہٕ کھنٛڈ پرٛارُن، پَتہٕ اوس بیٛاکھ چیٖز کھیوٚن۔ مگر یِمو چھُ کھیوٚمُت بے ترتیٖب حِسابہٕ۔ یُس یہِ بے ترتیٖب پٲٹھۍ کھیوٚن گوٚو، اَتھ چھِ وَنان اول سوَل۔ تہٕ اِنسان، یِم چھِ چاروٲے یِتھ پٲٹھۍ کھٮ۪وان۔ چاروٲے چھِ أتی ژوٗنٛٹھٮ۪ن تھپھ دِوان، أتی گاسَس اَکہِ قٕسمُک گاسہٕ کھٮ۪وان، أتی بیٚیہِ قٕسمُک گاسہٕ کھٮ۪وان، أتی بیٚیہِ قٕسمُک گاسہٕ۔ تہٕ اَتہِ چھِ بیٛاکھ اَکھ سٹوٗڈنٛٹ، أمِس چھُ ناو روٗحی۔ روٗحی چھِ وَنان ماسٹر جی یَس کُن، "جناب، چاروٲے کیٛازِ چھِنہٕ اول سوَل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟" وۄنۍ چھُ یہِ سوال پٲدٕ سپدان کہِ اگر چاروٲے تہِ اول سوَل کھٮ۪وان چھِ، تِم کیٛازِ چھِنہٕ بٮ۪مار گژھان؟ تہٕ ماسٹر جی چھُ اَتھ سوالَس جواب یِتھ پٲٹھۍ دِوان، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان، وۄنۍ گوٚو تِمَن چھُ میادٕ واریاہ دوٚر آسان، یُس اَکے ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ۔ گوٚو ماسٹر جی سُنٛد جواب چھُ یہِ کہِ چاروٲے تہِ چھِ بٮ۪مار گژھان، مگر تِہُنٛد میادٕ تہٕ سٲنِس میادَس منٛز چھِ، اَتھ چھِ واریاہ فرق۔ تِہُنٛد میادٕ چھُ واریاہ دوٚر آسان تہٕ تِم چھِ واریاہ کھٮ۪ن شرٛپراوان۔ چاروٲے چھِ اورٕ یورٕ تھپہٕ دِوان، دۄہَس کھٮ۪وان روزان تہٕ سورُے چھِ کھٮ۪وان یہِ بُتھِ پیٚیَکھ، گاسہٕ، کوٚم، کھٔج، پَن، بَچھ تہٕ بازٕرۍ کھٮ۪ن، مِثالے طاقتی فیٖڈ بیترِ۔ گوٚو، چاروٲے چھِ یہِ سورُے کینٛہہ، گاسہٕ تہِ چھِ کھٮ۪وان، کوٚم تہِ چھِ کھٮ۪وان، کھٔج تہِ، پَن تہِ، بَچھ تہِ تہٕ بازٕرۍ کھٮ۪ن تہِ۔ تہٕ تِمَن چھُ آسان تیٖژ پوٹٮ۪نشَل، تِمَن چھُ آسان تیُتھ میادٕ دوٚر کہِ تِم چھِ یہِ سورُے ہٮ۪کان کھٮ۪تھ۔ تہٕ روٗحی چھِ پَتہٕ وَنان، "سر، اِنسانَس گژھِ نا مُتوٲزِن غذا آسُن؟" دَپان، مُتوٲزِن غذا سۭتۍ چھُ صحت ٹھیٖک روزان۔ یہِ چھُ روٗحی ہُنٛد سوال کہِ اِنسانَس گژھِ مُتوٲزِن غذا آسُن۔ چوٗنٛکہِ اَسہِ چھُ ویٖڈیو اَتھ چھُ زیادٕ ہٮ۪کو نہٕ ٹایم تہِ اَتھ دِتھ کینٛہہ، اس لیے یہِ چھُ، اگر زیادٕ گژھِ تہِ، یَتھ چھُنہٕ 4G تہِ چلان کینٛہہ، ہیٚکہِ نہٕ یہِ ہسا یہِ سینڈ تہِ گٔژھِتھ کینٛہہ۔ اس لیے پَرو بَچو آز نٮ۪صفٕے سبق تہٕ نٮ۪صف پَرو صُبحَس۔ تہٕ میٛٲنۍ چینل کٔرۍزیو ضروٗر سبسکرایب تہٕ اَمیُک بیل آیکن دبٲیزیو تہٕ تۄہہِ یِنو سٲری میٛٲنۍ ویٖڈیو۔ انشاءاللہ پگاہ گژھو بیٚیہِ دُبارٕ حٲضِر تۄہہِ بٕتھِ کَنۍ۔ توٚتام السلام علیکم۔